دَپان، کاو نہٕ بوٚڑ، کٲشِر کہاوت، کاو بَچہِ چھِ بوٚڑ۔ جوانَن چھُس بہٕ وَنان، ہمسایہِ آسہِ، تٔمِس آسہِ نہٕ مول کینٛہہ، تٔمِس گژھِ اَتھٕ تھاوُن کَلَس پٮ۪ٹھ، تٔمِس گژھِ کَرٕنۍ حوصلہٕ افزٲیی کہِ ژےٚ چھی، تٔمِس گژھِ نہٕ محسوٗسٕے دیُن کہِ ژےٚ چھی نہٕ مول کِہیٖنۍ۔ سکوٗل سۭتۍ چھِ سورُے، ایجوکیشنہٕ سۭتۍ چھِ سورُے۔ ڈیکس پٮ۪ٹھ کٔرۍتو میوٗٹ۔ ڈیکس کَرَے بہٕ ژےٚ وۄنۍ اَکھ زٕ، مگر نٮ۪مازِ ہنا تہِ أسۍ پَران۔ بہٕ چھُس پَران، اِنشاء اللہ پَرٕ بہٕ کنٹِنیوٗ۔ بہٕ تہِ چھُس یَژھان بہٕ کَرو تۄہہِ تہِ۔ کہ میں ایک یونیورسٹی اسٹوڈنٹ ہوں، آپ بھی تھوڑا محسوس کریں گے کہ یونیورسٹی میں کیسا رہتا ہے، جب بچہ رہتا ہے، وہ کیسے، مطلب، step by step, semester by semester جاتا ہے، پھر ڈگری حاصل کرتا ہے، کب فیل ہوتا ہے، کب پاس ہوتا ہے، کب بیک لاگس آتے ہیں۔ السلام علیکم دوستو، جیسا کہ آپ کو پتہ ہی، میرا نام مبشر ریاض ہے، میں ایک یونیورسٹی اسٹوڈنٹ ہوں۔ تو یہ آج کا ویڈیو ایک چھوٹا سا ولاگ ٹائپ ویڈیو رہے گا، لیکن پہلے میں اس میں تھوڑا بولوں گا۔ تو میرے دن کی شروعات ایسی ہوئی، میں اپنی مما کے ساتھ گیا وہاں ایپل آرچڈ کم کچن گارڈن میں، وہاں پہ ہم نے ایک ویڈیو شوٹ کیا، educational video shoot, and I bring my mother into that video. ہو گئی ایک بات۔ دوسری بات، میں ادھر سے آ کے ایک میں نے بڑا اسٹیریوٹائپ بریک کیا، ہماری سوسائٹی کا بڑا اسٹیریوٹائپ، اور مجھے جیسے لوگ دیکھ رہے تھے نا، they were fascinated towards me. They were, "Who is this? What is he doing? Is he mad? یہ کیا، یہ پاگل ہے?" But I feel no guilty and I don't care about people. So now coming to the next point. پھر ادھر سے آ کے مجھے گھر میں پتہ چلا آج فادرز ڈے ہے۔ میں اپنے پاپا کو ڈھونڈنے لگا، مما نے بولا وہ تو صبح فشنگ کے لیے گئے، وہ ابھی وہاں سے نہیں لوٹے تھے۔ میں نے فون کیا، بولا کہ یہاں کوئی مچھلی میں نے آج پکڑی نہیں اور تمہاری مما بہت ناراض ہوگی، کیونکہ وہ بولتا ہے تم مچھلی پکڑنے جاتے ہو پھر کچھ نہیں لاتے ہو۔ تو ابھی سینیریو کیا ہے گھر کا، پھر میں آ سکتا ہوں۔ میں بولا گھر میں حالات ٹھیک ہے، وہ کچھ نہیں کرے گی، آ جاؤ آپ۔ تو پاپا نے پھر کام کیا، پاپا نہیں آئے۔ اب میں بیٹھا ہوں اپنے روم میں، میں گیا، مما آ گئی، بولا کہ اٹھو یار، ابھی 4 بجے ہے، کیا کر رہے تھے؟ میں بیٹھا ہی تھا۔ تو اب میں بولا پاپا کہاں ہے؟ بولا شاید وہ آئے ہیں، وہ واپس گئے، اس نے چپ کر کے لنچ کیا اور واپس چلے گئے ہیں کام کرنے کچھ۔ تو پاپا جب، اب میں فون کر رہا ہوں، اٹھا نہیں رہے۔ اب میں نے شام کو کیا فون، ابھی لگ بھگ 7:30 بج رہے ہیں، تو میں نے 7 بجے فون کیا۔ مجھے پاپا بول رہے کہ میں مارکیٹ میں ہوں، مجھے کچھ کام ہے، مجھے تھوڑے گھر کے اخراجات لانے ہیں، آٹا واٹا کچھ لانا تھا۔ تو اب آئے پاپا، تو وہ یہاں پہ ہی ہے میرے پاپا۔ تو میں چاہتا تھا، میں نے فون پہ اس کو بولا، "آ جاؤ جلدی، کوئی تھوڑا ویڈیو، شارٹ ویڈیو بنائیں گے، کیونکہ میرے سب دوست لوگ فوٹو چڑھا رہے ہیں ہیپی فادرز ڈے پہ۔ میں بھی ان کو دکھانا چاہتا ہوں میرے پاپا کے ساتھ میری بانڈنگ کیسی ہے۔" تھی نہیں، بنانی پڑی۔ آفٹر 12تھ کلاس بنانی پڑی ایسے۔ تو پاپا بھی بہت اسٹرکٹ تھے اور تھوڑا اسٹیریوٹائپک جیسے کشمیر میں لوگ ہیں۔ اور یہاں پہ پاپا کے ساتھ فرینڈلی بات کرو تو بولتے ہیں، "أمِس چھِنہٕ لحاظ دٲری۔" تو ابھی میرے پاپا میرے روم میں ہی بیٹھے، وہاں پہ سن رہے ہیں۔ میں ان کو ریکویسٹ کروں گا، آپ آ جاؤ میرے ویڈیو میں۔ آپ پہلے تو آپ کے لیے کھڑا ہوں گا۔ السلام علیکم۔ آپ بیٹھیے، آپ پہلے بیٹھیے، آپ پہلے بیٹھیے۔ تو السلام علیکم۔ وعلیکم السلام۔ بہٕ چھُس چانٮ۪ن دوستن مُبارک تہِ کران۔ تُہنٛدٮ۪ن فادرن تہِ چھُس مُبارک فادرز ڈے کران۔ فادرز ڈے چھُ آز۔ وۄنۍ گٔے سلام۔ اَسہِ تہِ بوٗز شامٕے۔ فادرز ڈے اوس۔ بہٕ اوسُس دۄہَس کامہِ۔ لٔڑکہٕ چھِ کران کٲم، صُبحٲے چھِ کران مارنِنٛگ واک، پَتہٕ چھِ پَران، پَتہٕ چھِ اَسہِ سۭتۍ تہِ بیٚہوان منٛزٕ 10 مِنٹَن، 15 مِنٹَن۔ پَتہٕ چھِ گۄڈٕ چھُس بہٕ یَژھان وَنُن، گۄڈٕ چھُ تَمہِ برٛونٛہہ أسۍ، اَتھ منٛز چھُنہٕ کٕہٕنۍ حرجہٕ، تُہۍ کٔرِو کٲشُر، تُہۍ کٔرِو انگریزی، کیٛازِ میٛٲنۍ پاپَن چھُ انڈر میٹرِکٕکۍ، تِمَن دۄہَن اوس نہٕ ایجوکیشن لیول تیوٗتاہ کِہیٖنۍ، مےٚ چھُنہٕ کٕہٕنۍ حرجہٕ۔ وۄنۍ اگر کانٛہہ کٲشُر چھُ ہیٚچھان، اردوٗ لینٛگویج، اِنٛگلِش لینٛگویج، بدل ہِندی لینٛگویج، یہِ چھُ اَسہِ خٲطرٕ واریاہ اَکھ بوٚڑ چیٖز۔ أسۍ چھِ قٲبِل، أسۍ چھِ تٕہٕنٛز لینٛگویج ہیٚچھان، پَتہٕ چھِ تِمنٕے سۭتۍ کَتھ تہِ کَران۔ تِم چھِنہٕ ہٮ۪کان سٲنۍ کٲشِر لینٛگویج ہیٚچھِتھ۔ مےٚ چھُ اَتھ پٮ۪ٹھ ناز کہِ بہٕ چھُس کٲشُر، بہٕ چھُس اَکھ کٲشُر اینڈ مےٚ چھُ تَگان کٲشُر لینٛگویج، میون مول تہِ چھُ اَکھ کٲشُر۔ تہٕ وۄنۍ چھُس بہٕ پنٛنِس مٲلِس یَژھان، تُہۍ ؤنِو آز یِتھ دۄہَس پٮ۪ٹھ تۄہہِ کیٛاہ چھُو باسان؟ برٛونٛہہ ٲسۍ یِم دۄہ مَناونہٕ یِوان، یِم مَدٲرٕز، ماجَن ہٕنٛدۍ دۄہ۔ فادرٕز ڈے چھِ کٲشِرۍ پٲٹھۍ وَنان مالٮ۪ن ہُنٛد دۄہ۔ مالٮ۪ن ہُنٛد دۄہ چھُ آز۔ کیٛاہ تۄہہِ کوٚروا پنٛنِس مٲلِس آز یہِ صُبحٲے مُبارک؟ کوٚر مےٚ تَس فونَس پٮ۪ٹھ مُبارک باد۔ تۄہہِ دوٚپوٕ مےٚ لٔج شامسٕے پَے۔ أسۍ چھِ کَران مٲلۍ پٲٹھۍ۔ مگر ہُمن ووٚن، یِتھ کٔنۍ مےٚ ووٚنمو تۄہہِ، یِتھ کٔنۍ فادرٕز ڈے چھُ آسان اَڑنٕے اَڑٮ۪ن لوٗکَن پَتہ کہِ آز چھُ مالٮ۪ن ہُنٛد دۄہ۔ اچھا، اچھا۔ تۄہہِ اوسوا اَمہِ برٛونٛہہ پَے، پوٚز ؤنۍزیو۔ بہٕ چھُس تِمَن مالٮ۪ن ماجٮ۪ن کَران چھُس بہٕ مُبارک یِم بَچَن پَرناوان۔ اوہ، اوہ، یہِ چھُ بوٚڑ چیٖز۔ کیٛازِ تۄہہِ چھُو باسان أسۍ کَمہِ چیٖزٕ سۭتۍ ہٮ۪کو برٛونٛہہ پٔکِتھ؟ سوسایٹی چھِ مطلب، بدلِتھ کِتھ کٔنۍ ہیٚکہِ سٲنۍ سوسایٹی؟ صرف پَرنہٕ سۭتۍ، ایجوکیشنہٕ سۭتۍ۔ ایجوکیشنہٕ سۭتۍ۔ آ۔ تہٕ بیٚیہِ ؤنۍتو تُہۍ مےٚ، بیٚیہِ ؤنِو کینٛہہ فادرٕز ڈییَس پٮ۪ٹھ۔ فادرٕز ڈییَس پٮ۪ٹھ چھُس بہٕ یہِ یَپٲرۍ کیمراہَس کُن مگر وٕچھِو۔ فادرٕز ڈییَس پٮ۪ٹھ چھُس بہٕ یہِ کَتھ وَنان، آز چھُ پرٛٮ۪تھ کانٛہہ مول موج پانَس خوٗن کَڑان۔ میٛانہِ حِساب چھُ اوٚڑ اوٚڑ پویِنٛٹ خوٗن دَزان دۄہَس بَچہٕ۔ اگر کانٛہہ اخراجات پیٚیہِ اَنُن، سُہ چھُ أمۍ سٕے مٲلِس پٮ۪وان اَنُن، أمِس بَچہٕ سٕنٛدِ خٲطرٕ۔ مگر بہٕ ہسا چھُس یِمَن کران، یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن اَکھ اپیٖل، گُزٲرِش چھُسکھ کران، پونٛسہٕ لٲگۍزیو سیٚزِ وَتہِ، پونٛسہٕ لٲگۍزیو نہٕ بُربٲدی ہٕنٛزن وَتَن، کیٛازِ یہِ پونٛسہٕ چھُ پَگاہ پٮ۪وان پَرٕ۔ بیٚیہِ چھُس بہٕ تِمَن ماجَن تہِ کران مُبارک۔ یہِ چھُنہٕ مالنٕے ہُنٛد دۄہ کینٛہہ، ماجَن ہُنٛد دۄہ تہِ چھُ یِوان۔ تِمَن ماجَن ہُنٛد دۄہ چھُ، تِمَن چھُس بہٕ ماجَن کران مُبارک، یِم بَچَن پَرناوان چھِ، مٲلۍ چھِنہٕ کِہیٖنۍ۔ تِمَن بَچَن ہسا چھُس بہٕ یہِ گُزٲرِش کران، تِم ہسا گژھن تِتھۍ آسٕنۍ، تِم ہسا گژھن آسٕنۍ یِتھ پٲٹھۍ آفتاب چھُ دُنیاہَس منٛز پرٛزلان، یِتھَے پٲٹھۍ گژھن تِم تعلیٖم سۭتۍ پرٛزلٕنۍ۔ یہِ چھِ میٛٲنۍ سارنٕے بَچَن گُزٲرِش۔ بیٚیہِ چھُس پنٛنِس بَچَس تہِ بہٕ کَران اَکھ نصیحت، لۄکٹِس بٔڑۍ سُنٛد گژھِ مانُن زانُن، زِٹھِس گژھِ عزت کَرُن۔ اچھا، میون سوال چھُ اَتٮ۪تھ اَکھ چیٖز، کیٛاہ بوٚڑ ہیٚکیٛاہ غلط کُنہِ ساتہٕ ٲسِتھ، لۄکُٹ ہیٚکہِ صحیح؟ کیٛازِ؟ بوٚڑ تہِ چھُ آسان غلط۔ اچھا، کُنہِ ساتہٕ بہٕ چھُسو تۄہہِ وَنان، پَپا، أسۍ حظ چھِ ہُہ چیٖز اَسہِ غلط، تَمیُک مطلب گوٚو بہٕ چھُسو تۄہہِ یہِ عزت کَران کِہیٖنۍ؟ نہ، عزت ہے چھُس کَران۔ مطلب، کُنہِ ساتہٕ چھُس بہٕ چون مانان، مطلب، بہٕ چھُس دَپان، یہِ کَنفیوٗجن چھُ آسان بٔڑِس منٛز یہِ، دَپان، کاو نہٕ بوٚڑ، کٲشِر کہاوت، کاو بَچے چھُ بوٚڑ۔ یہِ چھِ کٲشِر کہاوت۔ تہٕ اس لیے چھُس بہٕ پنٛنِس بَچَس تہِ کَران اَپیٖل۔ گُزٲرِشٕے چھُسَس کَران، کیٛازِ یَتھ چھُنہٕ گُزٲرِشہِ بغٲر چَلان۔ کار چھُ گُزٲرِشہِ پٮ۪ٹھَے۔ پَرنُک تھٲیزِ، صلٲحیت گژھِ پَرنُک تھاوُن۔ آ، بوٚڑ چیٖز چھُ۔ بیٚیہِ چھُ اَسہِ پَنُن مذہب، گۄڈٕنٮ۪تھ گٔے نٮ۪ماز پانٛژھ۔ اِنشاء اللہ۔ پَتہٕ گٔے، بیٚیہِ چھُ سُہ ڈِسکَوری چَنلُک سُہ اَکھ یِوان۔ اچھا، نہ، بہٕ چھُس یَژھان گۄڈٕ پنٛنہِ آڈیَنسہِ پانَے دیُن اِنٹرٛوڈَکشَن۔ میون مول چھُ ڈِسکَوری ہُنٛد بوٚڑ فین، مطلب، واریاہ زیادٕ فین۔ تَتھ منٛز چھُ سُہ شو اَکھ یِوان، مین ؤرسٕز وایلڈ۔ اَمہِ پَتہٕ وَنہِ پاپہٕ پانَے تہِ سُنٛد ناو۔ تہٕ یہِ چھُ واریاہ زیادٕ تَمیُک شوقیٖن۔ بیٚیہِ چھِ نیٹ جِیوَس پٮ۪ٹھ اَکھ فِشِنٛگ پرٛوگرام یِوان۔ تَمیُک تہِ چھُ بَڑٕ واریاہ زیادٕ شوقیٖن میون فادر صٲب، والد صٲب۔ تُہۍ ؤنۍتو مےٚ تھوڑا بہت ڈِسکَوری چَنلہِ ہُنٛد کیٛاہ چھُو تُہۍ؟ ڈِسکَوری چَنل چھِ أسۍ منٛزٕ منٛزٕ وٕچھان۔ منٛزٕ منٛزٕ؟ منٛزٕ منٛزٕ ییٚمہِ ساتہٕ شامَس ٹایم تہِ یی، صُبح شامَس یی ٹایم، دۄہَس چھِ پنٛنہِ کامہِ سۭتۍ آسان۔ بہٕ چھُس یِمَن ڈِسکَوری والٮ۪ن کَران اَکھ اپیٖل اَکھ۔ نہ، تَتھ منٛز چھُنہ سُہ شو، گۄڈٕ ؤنۍتو تُہۍ تِم کیٛاہ؟ سُہ شو چھُ رَٹان، سُہ چھُ سمندرَس منٛز گاڈٕ تہِ رَٹان۔ تٔمِس کیٛاہ ناو تٔمِس نفرَس؟ Main versus wild. Main versus wild کیٛاہ سُہ شووَس ناو تَتھ پرٛوگرامَس، مگر ناو کیٛاہ چھُ تٔمِس نفرَس؟ ناو چھُ تٔمۍ سُنٛد، انگریزیَسٕے منٛز چھُ تٔمۍ سُنٛد، چھا کٲشِر پٲٹھۍ ناو آسہِ سُہ، بہٕ وَنہٕ ناو۔ ناو چھُ آسان اَکُے، پَتہٕ چھُ پرٛٮ۪تھ لینٛگویج منٛز یُتھُے آسان۔ مین ؤرسٕز۔ نہ، تٔمِس چھُ بِیَر گرِلز ناو۔ بِیَر گرِلز چھُ تَس ناو۔ سوری، ایٚکچُؤلی ویٖڈیو بنٛد ہو گیا تھا، میری بیٹری، فون کی بیٹری لو ہو گئی تھی۔ اب بہٕ کَرو أسۍ کَنٹِنیوٗ۔ اچھا، تُہۍ ؤنِو، أسۍ ٲسۍ ڈِسکَوری پرٛوگرامٕچ کَتھ کَران، تٔمِس کیٛاہ چھُ ناو تٔمِس؟ Bear Grylls. Bear Grylls. اچھا، تُہۍ ؤنۍتو مےٚ، تُہۍ چھُوا تٔمۍ سٕنٛدۍ کِہیٖنۍ؟ منٛزٕ منٛزٕ چھُ، مطلب، تُہۍ چھِو شوقیٖن چھِ أسۍ تٔمۍ سٕنٛدۍ تہِ، سُہ چھُ پرٛوگرامَس منٛز بَڑٕ سمندرَس منٛز محنت کَران، سُہ چھُ کوہ تھنٛگٮ۪ن تہِ کھَسان، منٛزٕ چھُ وَسان کریرٮ۪ن منٛز تہِ، اچھا۔ منٛزٕ چھُ سمندرَس منٛز تہِ وَسان، سُہ چھُ اَسہِ ہیٚچھناوان۔ اچھا، اور تُہۍ چھِو تٔمۍ سٕنٛدِ پٮ۪ٹھ ہیٚچھان؟ أسۍ چھِ ہیٚچھان تٔمۍ سٕنٛدِ پٮ۪ٹھ۔ سُہ چھُ فِشِز کَران۔ Fishing, fishing, fishing. Fishing کَران، سُہ چھُ گاڈٕ رَٹان سمندرَس منٛز۔ شوق بَڑیومُت۔ تٔمۍ سٕنٛدِ سۭتۍ بَڑیو اَسہِ شوق۔ تۄہہِ چھُو شوق بَڑیومُت۔ تہٕ وٕچھ، منٛزٕ اگر تِمَن تہِ ٹایم میلہِ، تِمَن آسہِ نہٕ وَتہٕ ہاوُس کینٛہہ، أسۍ چھِ تِہِنٛدِ خٲطرٕ۔ اچھا، تُہۍ چھِو یہِ ڈِسکَوری والٮ۪ن کَران، اگر ڈِسکَوری چَنلہِ وول چھُ کانٛہہ، تٔمِس چھُ میون فادر کَران اپیٖل، بیٚیہِ رِکوٮ۪سٹ، دَپان چھُ، اگر تُہۍ کُنہِ دۄہ یَپٲرۍ آسیو کینٛہہ فِلمِنٛگ کَرٕنۍ، شوٗٹِنٛگ آسیو کَرٕنۍ، یہِ آسہِ تۄہہِ تَمہِ دۄہ بوٚڑ گایِڈ۔ یہِ چھُ، کیٛازِ یہِ چھُ بوٚڑ فین ڈِسکَوری۔ یہِ چھُ دَپان اِنوٮ۪نشَنٕز، ڈِسکَوریٖز گژھن پرٛموٹ گژھنہِ، کَلچَر گژھِ، سِکِل کَلچَر گژھِ پرٛموٹ گژھُن۔ تہٕ یہِ ہیٚکہِ تۄہہِ تَمہِ دۄہ وۄلرُک پوٗرٕ، وۄلُر چھُو تۄہہِ۔ وۄلرُک پوٗرٕ یَپٲرۍ کیٛاہ، یَپٲرۍ کوٗتاہ ایریا چھُ یِوان یَپٲرۍ، یہِ نارتھ سایڈَس، بانڈی پورہ سایڈ؟ أسۍ چھِ بانڈی پورہٕکۍ۔ وۄلُر چھِ 35 کِلوٗ میٖٹر لَمبٲیی، 35۔ چھُوا تۄہہِ پَے؟ یہِ چھُ پوٗرٕ پَتہ، اَتہِ چھِ وٕنکیٚنَس کٲم تہِ چَلان گورمٮ۪نٛٹٕچ، اَتہِ چھِ واریاہ واریاہ مِشیٖن، اَتہِ چھِ واریاہ واریاہ مِشیٖن تہِ وٕنکیٚنَس کامہِ لَجمَژ۔ بہرحال، یہِ چھُ اَکھ بوٚڑ اَکھ بیٛاکھ ڈِسکشن، یہِ کَرو بیٚیہِ کُنہِ ساتہٕ بیٚکِس، بیٚکِس ویٖڈیو۔ بیٚیہِ چھُس بہٕ اَمہِ مٔزیٖد یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن کَران اَکھ اپیٖلا اَکھ، اُستاد سُنٛد ٲسۍزیو مانان۔ مٲلِس ماجہِ پَتہٕ چھُ اُستاد۔ یُس تہِ اُستاد سُنٛد مانہِ، سُے پَکہِ برٛونٛٹھ۔ وَتہٕ ہاوُس چھُ اُستاد۔ مول موج چھُ آسان گَرِ۔ اُستادٕے چھُ آسان سکوٗلَس منٛز رہبر۔ یِہوٚے ہاوِ، أمِس گژھِ برابر کَرٕنۍ قدر۔ یُس اُستادَس کَرِ قدر، اور سُہ چھُ پروردگارَس تہِ کَران قدر۔ تہٕ وۄنۍ یہِ مےٚ آز نوٚو، آز کوٚر مےٚ اَکھ نوٚو چیٖز ڈِسکَوَر۔ مےٚ اوس یورٕ تُل مٔمی پھوٚت کَلَس پٮ۪ٹھ، گٔے أسۍ باغَس منٛز۔ اَصٕل۔ تورٕ یُتھُے بہٕ آوُس، تورٕ تُل مےٚ پھوٚت کَلَس پٮ۪ٹھ۔ تۄہہِ کیٛاہ چھُ، وٕنہِ چھِنہٕ، مےٚ چھُ ووٚن تۄہہِ یہِ ووٚنمُتُے، مےٚ ووٚنوُ یہِ تۄہہِ گۄڈٕ۔ تۄہہِ چھُوا باسان یہِ چھُ کینٛہہ غلط چیٖز؟ غلط نہٕ، اَتھ چھِ وَنان اَکھ أکِس اَتھَس حمایت۔ مطلب، تُہۍ چھِوا مےٚ اَتھ سۭتۍ؟ اگر بہٕ اگر کٲم کرنَس منٛز آسہِ اکھ کانٛہہ، اَتھ کانٛہہ اِنسان بیٚکِس مدد کران، سُہ چھُ خۄداوند کریٖم سُنٛد۔ بیٚیہِ تہِ مےٚ موج، بیٚیہِ تہِ ژےٚ موج۔ بہٕ چھُس وَنان، مگر ییٚتہِ ما چھِ زیادٕ، ییٚتہِ چھِ خالی مستوٗرات تُلان کَلَن پٮ۪ٹھ چیٖز۔ ییٚتیُک فیوٗچر چھِ مستوٗراتٕے چھِ کَلَن پٮ۪ٹھ چیٖز تُلان۔ مگر فیوٗچر چھِ تیٚلہِ، ییٚلہِ أسۍ وُمٮ۪ن ایٚمپاورمٮ۪نٛٹَس تہِ دِمو، کُس اَصٕل آسہِ، تِمَن کَرو تھوڑا گایِڈ کَرو۔ یِتھ کٔنۍ مےٚ کوٚر آز، تۄہہِ کیٛاہ چھُو تَتھ میٛٲنِس، اَمہِ پَتہٕ ہاوٕ بہٕ سُہ۔ واریاہ، واریاہ۔ اَمہِ پَتہٕ یہِ ویٖڈیو مۄکلِتھ آسہِ، تَمہِ چی کِلپہٕ مےٚ کیٛاہ کوٚر۔ واریاہ اَصٕل۔ یِتھَے پٲٹھۍ چھِ پرٛٮ۪تھ کُنہِ بَچَس پنٛنہِ ماجہِ ہُنٛد اَکھ کٲم، أمِس چھُ اَتھٕ بَڑاوُن، أمِس چھِ اگر ہُمِس کامہِ ژور چھِ، أمِس چھِ زٕ کَرنہِ۔ تَمہِ علاوٕ چھُ پَرُن، سبق پَرُن۔ آ۔ سکوٗل سۭتۍ چھِ سورُے، ایجوکیشن سۭتۍ چھِ سورُے۔ باقٕے چھُس بہٕ یِمَن لٔڑکَن وَنان، تِمَن ماجَن ٲسۍزیو قدٕر کَران، یِمَن نہٕ مٲلۍ چھِ۔ فادٲرٕس ڈے چھُ پوٚز، یِمَن نہٕ آسَن، تِمَن گژھِ شابٲشی کَرُن اَتھ پرٛٮ۪تھ کٲنٛسہِ مُلکہٕ کٮ۪ن جوانَن چھُس بہٕ وَنان، ہمسایہِ آسہِ، تٔمِس آسہِ نہٕ مول کینٛہہ، تٔمِس گژھِ اَتھٕ تھاوُن کَلَس پٮ۪ٹھ، تٔمِس گژھِ کَرُن حوصلہٕ افزٲیی کہِ ژےٚ چھی، تٔمِس گژھِ نہٕ محسوٗسٕے دیُن کہِ ژےٚ چھی نہٕ مول کِہیٖنۍ۔ چلو، آز روٗد یہِ واریاہ اَصٕل۔ تہٕ بہٕ چھُس یَژھان تُہۍ کٔرِو مےٚ یَتَتھ ڈٮ۪کَس پٮ۪ٹھ کٔرۍتو میوٗٹ۔ ڈٮ۪کَس کَرَکھ بہٕ ژےٚ وۄنۍ اَکھ زٕ، مگر نٮ۪مازِ ہنا تہِ أسۍ پَران۔ بہٕ چھُس پَران، اِنشاء اللہ پَرٕ بہٕ کَنٹِنیوٗ۔ بہٕ تہِ چھُس یَژھان بہٕ کَرو تۄہہِ تہِ۔ چلو، چلو، شُکریہ تُہُنٛد یَتھ ویٖڈیوَس منٛز یِنہٕ خٲطرٕ۔ اِنشاء اللہ بَناوو باقٕے بیٚیہِ تہِ کانٛہہ ویٖڈیو أسۍ۔ سُہ آسہِ واریاہ اِنٹرٛسٹِنٛگ۔ اِجازت، اَسہِ چھِ نٮ۪مازِ ہُنٛد ٹایم۔ أکیٛاہ بہٕ تہِ درٛاوُس، بَس بہٕ کَرٕ تھوڑا، بہٕ کَرٕ یِمَن، یُتُے یوت چھُس بہٕ یَژھان وۄنۍ تۄہہِ وَنُن۔ اب میں یہی کہوں گا کہ میرے جو آج بریک کیا سٹیریو ٹائپ، اس کی کلپ اب آئے گی، تو پلیز آپ اس کو پورا دیکھیے۔ اور اگر ویڈیو اچھا لگا ہو، اس کو آپ لائک کر سکتے ہو، اگر سپورٹ کرنا چاہو تو آپ سبسکرائب کر سکتے ہو۔ تو چلیے دوستو، آپ وہ کلپس دیکھیے، پھر واپس آئیں گے۔ دوستو، میں ابھی پتہ چلا کہ آج فادرز ڈے ہے، so happy Father's Day۔ But میں ابھی مدرز ڈے سیلیبریٹ کر کے آیا، جو ابھی آپ ان کلپس میں دیکھو گے کہ میں نے کیسے سیلیبریٹ کیا، اور مجھے پتہ بھی نہیں تھا آج فادرز ڈے۔ اب میں گھر آیا، میں نے چینج کیا، ایک زوم میٹنگ اٹینڈ کی، اب مجھے پتہ چلا، I just check the internet and check the notifications and I came to know it's Father's Day, so happy Father's Day۔ اچھا، آپ لوگ ایک کام کریے، آپ وہ کلپس انجوائے کیے جو میں نے آج راستے میں بنائی with my mother۔ So both, happy Father's Day, happy Mother's Day. Help your father, respect your parents, respect your elders. So guys, میں نے نا بڑا سٹیریوٹائپ توڑا۔ ابھی میں اپنی لوکیلٹی سے جا رہا ہوں، یہ میری ماں ہے۔ تو یہ ہمیشہ یہ جب آرچڈز میں یا کچن گارڈن میں جاتے ہیں نا، تو ایک سر پہ اٹھاتے ہیں۔ میں نے بولا چلو آج میں بھی ٹرائی مارتا ہوں۔ And I am just making this video. Mama is, اس کے ہاتھوں میں میرا ٹرائی پاڈ ہے۔ وَن جِگرا، کیٛاہ چھُکھ وَنان؟ ہاں؟ علاج چھا مےٚ کَرُن دٮ۪ماغَس؟ کَتہِ چھُکھ روزان؟ او۔ چلو، زیادہ ریپلائی نہیں کرنا ہوتا ان لوگوں کو، لیکن یار، یہ بڑا سٹیریوٹائپ آج میں نے توڑا۔ اور you know me, I don't care about people, what is their opinion regarding me, and I love this. See the vegetables in it. Mummy, ژےٚ کوٗتاہ خۄش چھِ گژھان یہِ؟ تہٕ میون ہاو ٹرائی پاڈ یوکُن، بہٕ گٔیَس أزکہِ پٮ۪ٹھ کیمرا مین، تہٕ بہٕ گوٚوُس أزکہِ پٮ۪ٹھ یہِ کٲم کَرُن وول۔ بَس مےٚ گژھِ تھوڑا ٹایم دِنۍ یونیورسٹی وٲلۍ، تِمو مٲرۍ ایساینمٮ۪نٛٹو سۭتۍ، وایواہو سۭتۍ، بیٚیہِ ایٚگزامو سۭتۍ۔ ژےٚ کیٛاہ، چون وَنُن کیٛاہ چھُ اَتھ منٛز؟ چٲنِس نیٚچوِس چھِ وَنان خلق پاگل۔ ہاں، ممی نا ابھی لوگوں سے ڈرتی ہے، لیکن بہٕ چھُس نہٕ کھوژان۔ یار، مےٚ چھِ آز تہِ پگاہ ماجہِ ہیٚلٕپ کَرٕنۍ، آز تہِ مےٚ چھِ، I need this to build this in my، اور لوگ جیسے مجھے دیکھ رہے ہیں نا، مطلب، اگر کوئی اور ہوگا نا، وہ مر جائے گا۔ سیریسلی، مزہ آیا یار۔ آج مجھے پتہ چلا کہ ماجٮ۪ن کۭژاہ کٲم چھِ پٮ۪وان تہٕ بیٚیہِ یِم کوٗتاہ لوڈ چھِ تُلان۔ تو چلیے دوستو، اب آپ نے وہ ویڈیو دیکھا ہوگا کہ میں نے کیسے سٹیریوٹائپ بریک کیا اور لوگ کیسے مجھے بلا رہے تھے، بول رہے تھے میری ماں کو، اس کو علاج کراؤ، یہ پاگل ہو گیا۔ ایکچولی میں پاگل نہیں ہو گیا ہوں، میں ٹھیک ہوں یار، مینٹلی سیٹ۔ میں ہیلپ کرنا چاہتا ہوں اپنی ماں۔ اگر پیرنٹس کو میں ہیلپ نہیں کروں، میں پھر کس کو کروں؟ گھر سے ہی شروعات کرنی ہوتی ہے، تب میں سوسائٹی کو بھی ہیلپ کر سکتا ہوں، اپنی مدر لینڈ کو بھی ہیلپ کر سکتا ہوں، اپنی ارتھ کو بھی ہیلپ کر سکتا ہوں ان مینی ویز۔ سو دوستو، آپ میرے چینل پہ بنے رہ سکتے ہو، کیونکہ میرے چینل پہ انشاءاللہ اچھے اچھے ویڈیو آتے رہیں گے۔ یہی پہ، یہی تھوڑا بہت یہ فیملی ولاگس آئیں گے، تھوڑا پڑھائی کے بارے، کیونکہ میں ایک یونیورسٹی اسٹوڈنٹ ہوں۔ آپ بھی تھوڑا محسوس کریں گے کہ یونیورسٹی میں کیسا رہتا ہے، جب بچہ رہتا ہے، وہ کیسے، مطلب، step by step, semester by semester جاتا ہے، پھر ڈگری حاصل کرتا ہے، کب فیل ہوتا ہے، کب پاس ہوتا ہے، کب بیک لاگس آتا ہے، کب کو کریکولر ایکٹیویٹی کرتا ہے، کھیل کا پارٹ لیتا ہے اس میں، کب پکنکس ہوتے ہیں، سو آل that. So I would love to if you still, if you be with me, अगर आप मेरे साथ ये जर्नी देखना चाहो तो आप देख सकते हो। आपके लिए सब्सक्राइब बटन वहाँ पे दिया होगा, आप वो सब्सक्राइब बटन दबा कर, ये ज़्यादा क्रिंज हो रहा है लेकिन आपको मज़ा आएगा। चलो मिलते हैं इंशाल्लाह किसी नेक्स्ट वीडियो में दोस्तों, तब तक के लिए। और मेरा वीडियो आने वाला होगा, एजुकेशनल वीडियो है कि डोमेस्टिक इंजीनियर, एक्चुअली उसका मैं हेडिंग रखने वाला हूँ मे बी। तो बाय, आज की इस वीडियो में इतना ही। अजान हो रही है, नमाज़ पढ़ेंगे, वीडियो को एडिट करेंगे, फिर अपलोड करेंगे आप लोगों के लिए। अल्लाह हाफिज़। अब काम, अगर आपको ये वीडियो अच्छा लगा हो, आप इसको, पापा, पापा, بہٕ چھُس نا ویٖڈیو بَناوان، یَتھ یی نا چٲنۍ کرٛیک اَپٲرۍ۔